السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بناوو أسۍ آزٕ دانہِ وَل مَشروٗم۔ اَمہِ باپَتھ چھِ مےٚ زٕ ڈَبہٕ مَشروٗم أنۍمٕتۍ۔ یِمَن ترٛٲو مےٚ آب ہَن تہٕ سۭتۍ سۭتۍ کَڑٕ بہٕ یِمَن چھۄکھ ہَن تہٕ سۭتۍ سۭتۍ کتراوَکھ بہٕ یِم۔ اَمہِ مٔزیٖد کَرٕ بہٕ تۄہہِ سۭتۍ کینٛہہ ہیٚلٕتھ ٹِپٕس تہِ شِیر تہٕ بیٚیہِ دِمو تُہٕنٛزَن کومٮ۪نٛٹَن ہُنٛد جواب تہِ تہٕ وِورَن ہُنٛد ہٮ۪مو ناو تہِ۔ بٹہٕ پورہ حضرت بل پٮ۪ٹھ چھِ شاہان مُظفر لیکھان زِ أسۍ چھِ تُہٕنٛزٕ سارے ویٖڈیو وٕچھان تہٕ اَسہِ چھِ تُہٕنٛزٕ ریسپی سٮ۪ٹھٕے پسنٛد یِوان۔ اَمہِ مٔزیٖد چھِ یِمو ووٚنمُت زِ اَسہِ چھُ گَرَس منٛز اَکھ بَچہٕ تہٕ أمِس چھُ مَس ہنا کَمٕے پَہمَتھ یِوان۔ وٲرِشنِس بَچَس اگر مَس کَمٕے آسہِ یِوان، اَتھ پٮ۪ٹھ پَزِ نہٕ بامبرُن۔ یہِ چھِ آسان کُنہِ ساتہٕ ہیرِڈِٹی۔ کینٛہَن بَچَن چھُ گۄڈٕ گۄڈٕ واریاہ کَم مَس یِوان، بلکہِ کینٛہَن چھُ پٔتۍ کِنۍ ژھوٚگُے یوت آسان أکِس ؤرِیَس۔ تُہُنٛد گژھِ کلونجی زیتوٗن تیٖلَس منٛز فرٛاے کَرٕنۍ، پَتہٕ گٔژھ یہِ تیٖل ہَن پھیٛانٕنۍ تہٕ سُے تِلہٕ قطرٕ ہَن گژھِ أمِس روزانہٕ کَلَس مَتھٕنۍ۔ غزالہ مسعودی صاحبہ چھِ وَنان زِ اَسہِ چھِ بے صبری سان آسان تُہٕنٛزَن ویٖڈیووَن ہٕنٛدۍ اِنتظار تہٕ اَسہِ چھِ تُہٕنٛز ریسپی سٮ۪ٹھٕے پسنٛد یِوان۔ سۭتی چھِ یِم وَنان وزن بڑاونہٕ باپتھ ؤنۍتو ٹِپٕس۔ مےٚ ٲسۍ پٔتمٮ۪ن ویٖڈیووَن منٛز واریاہ نُسخہٕ ؤنۍمٕتۍ وزن بڑاونہٕ باپتھ۔ غزالہ مسعودی صاحبہ، بہٕ وَنہٕ تۄہہِ یہِ کَتھ، یہِ چھِ مےٚ پٔتمٮ۪ن ویٖڈیووَن منٛز تہِ ؤنۍمٕژ زِ اگر وزن آسہِ نارمل وزنہٕ کھۄتہٕ کم، تیٚلہِ گژھِ وزن بڑاونٕچ کوٗشِش کرٕنۍ، ورنہ وزن ہُراوُن گوٚو بٮ۪مارِ مٔلۍ ہیٚنۍ۔ وۄنۍ ییٚمِس وزن آسہِ نارمل وزنہٕ کھۄتہٕ کم، تہٕ تٔمِس پزِ دۄد، ٹھوٗل، ماز، ژامن، گیودار ژۄچہِ تہٕ کیلہٕ کھیٚنہِ۔ اقرا جان صاحبہ چھِ شُپین پٮ۪ٹھٕ، رِفت وانی صاحبہ، خالدہ ٹاک صاحبہ، شاہنواز وانی، طارق اسد، نُزہت وانی، صائمہ حجام، ماہی، سجاد لون، عفا مالی صاحبہ۔ بانڈی پورہ پٮ۪ٹھ چھِ فیاض احمد، کُلگام پٮ۪ٹھ چھِ شازیہ، مجید عبدل، فینسی اختر۔ یِمو ساروٕے چھِ دۄدٕ دالہِ تعریٖف کٔرمٕتۍ تہٕ یِمن چھِ ویٖڈیو سانہِ پسنٛد یِوان۔ تَمہِ باپتھ چھَس بہٕ تُہُنٛد تہٕ باقین سارنٕے وِورن ہُنٛد تہہ دِلہٕ شُکریہ ادا کران۔ کینٛہہ وِورو چھِ یوٗزر ID پٮ۪ٹھ تہِ واریاہ اَصٕل اَصٕل کومٮ۪نٛٹ لیکھمٕتۍ، تِہُنٛد تہِ چھَس بہٕ تہہ دِلہٕ شُکریہ کران۔ یا یِم وِور کومٮ۪نٛٹ چھِنہٕ لیکھان کِہیٖنۍ، ویٖڈیو یوت چھِ وٕچھان مُسلسل، تِہُنٛد تہِ چھَس بہٕ تہہ دِلہٕ شُکریہ ادا کران۔ اللہ تعالیٰ تھٲیِن تۄہہِ سارنٕے صحت و سلامت۔ یَپٲرۍ کِنٮ۪تھ مۄکلٲے مےٚ مَشروٗم تہِ کترٲوِتھ تہٕ وۄنۍ چھِ مےٚ مٔزیٖد کینٛہہ سبزی تیار کرنہِ۔ گۄڈٕنٮ۪تھ کرٕ بہٕ یِمن مرژٕوانٛگنن واریاہ لۄکُٹ لۄکُٹ۔ اَمہِ پتہٕ چھِ مےٚ دانہِ وَل تہِ چاپ کرٕنۍ تہٕ أدرکھ تہِ۔ تہٕ بہٕ کرٕ یہِ کامہِ ہن تہٕ تُہۍ بوٗزتو پننٮ۪ن سوالن ہٕنٛدۍ جواب۔ ماہی جان صاحبہ چھِ وَنان زِ مےٚ چھُ مٔمی ڈِپریشن، أمِس باپتھ کٔرۍتو دُعا۔ اللہ تعالیٰ بخشِن تُہٕنٛزِ مٔمی شفا۔ أمِس چھُ برادر گُزریومُت، أمۍ آسہِ دِلس پٮ۪ٹھ یہِ غم نیومُت۔ تُہُنٛد پزِ کوٗشِش کرٕنۍ، یہِ گژھِ اَمہِ غمہٕ منٛز کڑٕنۍ۔ یہِ گژھِ اورٕ یورٕ چکر کرناوٕنۍ، بیٚیہِ گژھِ اسناوٕنۍ، گِنٛدناوٕنۍ، أمِس گژھِ نہٕ کُنُے زوٚنُے دیُن بیٚہنہٕ۔ اللہ تعالیٰ بخشنس شفا، سکوٗنہِ قلب کٔرنس عطا۔ دُنیا چھُ یُن تہٕ گژھُن، مرُن بخش نہٕ پیغمبرن تہٕ اوتارن، تہٕ سٲنۍ چھنہٕ کتھٕے، یُس یور آو، تٔمِس چھِ واپس نیرُن اَکہِ نتہٕ اَکہِ دۄہہٕ ہر حالس منٛز۔ یوٗزر ID پٮ۪ٹھ چھِ اکھ محترمہ لیکھان زِ مےٚ چھِ 8 رٮ۪تن ہٕنٛز بٔچی، یہِ چھَم سخت بٮ۪مار تہٕ اَمہِ کِنۍ چھَس سخت پریشان، أمۍ سٕنٛدِ باپتھ کٔرۍتو دُعا۔ اللہ تعالیٰ کٔرنو أمِس شفایہِ کٲمِل عطا۔ ڈاکٹری علاج ٲسِو تُہۍ أمِس کرٲنی۔ تَمہِ مٔزیٖد گژھِ أمۍ سٕنٛدِس ناوَس پٮ۪ٹھ صدقہٕ خٲرات کرُن۔ دَپان چھِنہ، خٲراتَس چھِ پَر، اَمہِ سۭتۍ چھِ واریاہ بَلایہِ دوٗر گژھان اِنسانَس۔ اجمل وانی صٲب چھِ لیکھان زِ أسۍ چھِ شوقہٕ سان تُہٕنٛزٕ ویٖڈیو وٕچھان۔ ماہراج جی ہٕنٛز مٔمی تہِ چھِ تکلیٖفَس منٛز۔ اللہ تعالیٰ بخشِن یِمَن شفا، دِلَس یِنَکھ قرار تہٕ سکوٗنہِ قلب گژھنَکھ عطا۔ وانی رِفت صاحبہ تہِ چھِ بٮ۪مار، اللہ تعالیٰ بخشِن یِمَن تہِ شفا۔ الطاف صٲبَن تہِ چھِ دُعا کرنُک درخواست کوٚرمُت، یِمو تہِ دُعا کرنہٕ باپتھ چھُ کومٮ۪نٛٹ لیوٗکھمُت۔ اللہ تعالیٰ کٔرِن کُلہِ عالمس سان تُہٕنٛدۍ سٲری مُشکِلات حل۔ سۭتی کرٕ بہٕ سارنٕے وِورن گُزٲرِش زِ ذایقہ آز کشمیٖری کِچنہٕ کٮ۪ن وِورن منٛز یِم بٮ۪مار چھِ، تِہنٛدِ باپتھ ٲسۍزیو خصوٗصی دُعا منٛگان۔ سۭتی ٲسۍزیو مےٚ تہِ پننٮ۪ن دُعاوَن منٛز شٲمِل تھاوان۔ عفت وانی صاحبہ، ایان اقصیٰ صاحبہ تہٕ بیٚیہِ تہِ چھُ کینٛہو وِورو ووٚنمُت زِ تُہۍ کَتہِ چھِو روزان۔ مےٚ چھُ ووٚنمُت برونٛہہ تہِ زِ أسۍ چھِ کٔشیٖرِ ہٕنٛدِس ڈِسٹرٛک بارہمولاہَس منٛز روزان۔ سلمہ ڈار صاحبَن ٲس مےٚ واریاہ کال برٛونٛہہ تہِ یہِ فرمٲیش دِژمٕژ، یُس یِمو آزٕ بیٚیہِ چھِ رِپیٖٹ کٔرمٕژ۔ مےٚ چھُ پانَس شوق یہِ ریسپی بَناونُک، مگر خبر کیٛازِ چھَنہٕ مےٚ یِوان اَتھٕ وَتھ۔ اِنشاء اللہ الرحمن ضروٗر کَرٕ بہٕ یِنہٕ وٲلِس وقتَس منٛز یہِ ریسپی تۄہہِ سۭتۍ شِیر، ییٚمِچ تۄہہِ فرمٲیش چھو دِژمٕژ۔ ترٛالہٕ پٮ۪ٹھ چھِ انجم صاحبہ لیکھان زِ سفید داغ باپتھ ؤنۍتو نُسخہٕ۔ محترمہ، آز چھَس نہٕ بہٕ نُسخہٕ وَنان کینٛہہ، صرف چھَس ٹِپٕس وَنان۔ پٔتمٮ۪ن ویٖڈیوَن منٛز چھِ مےٚ دۄیہِ ترٛیٚیہِ لَٹہِ یہِ نُسخہٕ ووٚنمُت۔ یَپٲرۍ کِنٮ۪تھ کٔر مےٚ ییٖتِس کالَس یہِ سبزی ہن تہِ تیار۔ مَشروٗمَن ٲسۍ مےٚ مٔزیٖد تہِ چھۄکہٕ ہن جورا کٔڑمٕتۍ تہٕ یِم آسہٕ مےٚ تھٲومٕژ ٹوکرِ منٛز پَشپاونہِ۔ وۄنۍ کوٚر مےٚ یِمَن مَشروٗمَن سۭتۍ ایڈ مَرژٕوانٛگُن، لیٚدٕر، گرم مسالہٕ۔ گرم مسالہٕ ترٛاونہٕ پَتہٕ کَرٕ بہٕ اَتھ زیُر تہِ ایڈ تہٕ زِرِ مٔزیٖد کَرٕ بہٕ اَتھ نوٗن ایڈ۔ یِمو مسالو مٔزیٖد چھِ اَتھ فرٛایڈ گنٛڈٕ یا فرٛایڈ پرٛان آسان ایڈ کَرُن۔ مےٚ چھِ بٲتلہِ منٛز پرٛان ہن تھٲومٕژ پرٛزٔرٕو کٔرِتھ تہٕ یِہوٚے پرٛان ہن ترٛاوٕ بہٕ اَتھ اَکھ زٕ چمچہٕ۔ اَمہِ پَتہٕ چھِ مےٚ اَتھ منٛز مَرژٕوانٛگَن تہٕ أدرَک ایڈ کَرٕنۍ، یِم مےٚ گۄڈَے ٲسۍ تھٲومٕتۍ چاپ کٔرِتھ۔ سۭتی ترٛاووس روٗنُک پیسٹ تہِ رَژھ کھنٛڈ۔ یِمو مسالو پَتہٕ چھِ مےٚ اَتھ دانہِ وَل تہِ ایڈ کَرٕنۍ۔ دانہِ وَل ٲس مےٚ دَنیو سان چاپ کٔرمٕژ۔ اَتھ چھِ یِوان دَنہِ ہٮ۪تھ دانہِ وَل ترٛاونہٕ۔ دانہِ وَل ایڈ کَرنہٕ پَتہٕ چھِ مےٚ اَتھ زامُت دۄد ایڈ کَرُن۔ مےٚ چھِ وۄمید زِ تُہۍ کٔرِو یہِ ریسِپی ٹرٛاے تہٕ تُلِو اَمیُک لطف۔ یہِ چھِ بَڑٕ مَزٕدار گژھان۔ ماہِ رمضانَس منٛز ییٚمِس بٮ۪مٲلی آسہِ، تٔمِس یی اَمہِ سۭتۍ مٲل تہٕ سُہ کھیٚیہِ بَتہٕ چِنۍ اَتھ سۭتۍ، تیوٗتاہ مَزٕ چھُ اَتھ گژھان۔ یِم سٲری چیٖز کَرَکھ بہٕ پوٗرٕ پٲٹھۍ مِکٕس۔ رفیٖقہ بیگم صاحبہ چھِ لیکھان زِ مےٚ کٔر دۄدٕ دال ٹرٛاے تہٕ یہِ گٔے بَڑٕ مَزٕدار۔ بِلکُل چھِ اَتھ دۄدٕ دالہِ تیُتھ مَزٕ گژھان زِ اِنسان چھُنہٕ ہٮ۪کان لفظن منٛز بیانٕے کٔرِتھ۔ اِفا مالی صاحبہ تہٕ بیٚیہِ کینٛہو ویٖورو اوس لیوٗکھمُت زِ اَسہِ بوٗز گۄڈٕنِچ لَٹہِ زِ دۄدٕ دال تہِ چھِ رَننہٕ یِوان۔ دراصل چھِ یہِ دال یِوان بنڈارن منٛز رَننہٕ۔ بنڈارٕ یعنی کینٛہَن صوٗفی بُزرگن ہٕنٛدٮ۪ن دربارن پٮ۪ٹھ چھِ بے شُمار لُکھ یِوان۔ تَتہِ چھُنہٕ مازُک رسم آسان کِہیٖنۍ تہٕ تَتہِ چھِ سبزی ہُنٛد رسم آسان۔ تَتہِ چھِ خصوٗصاً یہِ دال یِوان رَننہٕ۔ مَشروٗم کٔرۍ مےٚ اَصٕل پٲٹھۍ مِکٕس تہٕ وۄنۍ چھُنہٕ مےٚ پیارُن کینٛہہ۔ یَپٲرۍ چھُ مےٚ تایہِ منٛز تھوٚمُت تیٖل لٲگِتھ، تیٖل چھُ گرما گرم گوٚمُت۔ اَتھ پٮ۪ٹھ ترٛٲے مےٚ ثوبوٗت مسالہٕ، یعنی کہِ تیز پَتہٕ، رۄنٛگ، دالچیٖن، سبٕز ٲلہٕ۔ یِم مسالہٕ کٔرۍ مےٚ تھوڑا سا فرٛاے تہٕ وۄنۍ چھِ مےٚ یِم مَشروٗم بسم اللہ کٔرِتھ ترٛاونہِ اَتھ تیٖلَس پٮ۪ٹھ۔ یَپٲرۍ کِنۍ چھِ شاہ فیسو لیکھان زِ رۄنٛگ کَتہِ چھُ بَنان۔ رۄنٛگ چھِ بَنان کُنہِ تہِ جایہِ، تَتھ دُکانَس پٮ۪ٹھ ییٚتہِ مسالہٕ چھُ آسان کٕنُن۔ خان صٲب چھِ لیکھان زِ بیٖٹ روٗٹ کِتھ کٔنۍ چھِ وۄپداوان۔ بیٖٹ روٗٹَس چھِ أسۍ کٲشِرۍ پٲٹھۍ چۄگَندَر وَنان۔ یِتھ کٔنٮ۪تھ أسۍ مُجہِ بیول، گۄگجہِ بیول چھِ وَوان، تِتھَے کٔنۍ چھُ یِوان بیٖٹ روٗٹُک بیول تہِ وَونہٕ۔ یہِ چھُ آز کَل بازرَس منٛز آسان دٔستیاب۔ مےٚ تہِ چھُ اوٚنمُت اَکھ پاکٮ۪ٹ تہٕ مےٚ تہِ ووٚو أکِس چَمنَس۔ اَتھ چھِ وُنہِ ٹایم، یہِ ہٮ۪کو أسۍ مارچَس منٛز تہِ ؤوِتھ۔ پَتہٕ ییٚلہِ یہِ کھَسان چھُ، پَتہٕ چھِ ہاکہٕ نِہٲلۍ ہِنٛدۍ پٲٹھۍ اَمِچ نِہٲلۍ یِوان وٲتراونہٕ، یعنی کہِ یہِ چھُ یِوان کَڑنہٕ تہٕ پَتہٕ چھِ یِوان دوٗر دوٗر لاگنہٕ۔ یہِ چھُنہٕ زیادٕ مُشکِل کینٛہہ وۄپداوُن، یہِ چھُ بِلکُل سِمپٕل۔ اگر یہِ بیٖٹ روٗٹُک بیول یی توٚنُے توٚنُے زٔمیٖن ڈوٗرِس ترٛاونہٕ، یعنی کہِ دوٗر دوٗر یی وَونہٕ بیول، تہٕ تیٚلہِ چھِنہٕ پَتہٕ اَتھ وٲتراونٕچ تہِ ضوٚرَتھ آسان کینٛہہ۔ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ، مَشروٗمَن دِژ مےٚ کھَلنہٕ زٕ ژور، تہٕ یِمَن لوٚگ تھوڑا سا آب ہیوٗ نیرنہِ۔ وۄنۍ تھاوَکھ بہٕ یِم مَشروٗم ٹھان دِتھ کینٛہَن مِنٹَن۔ 2-3 مِنٹہِ پَتہٕ دِمہٕ بہٕ وۄنۍ مَشروٗمَن بیٚیہِ نظر۔ مَشروٗمَن چھُ اورَے نیران کٲفی آب، یِمَن چھُنہٕ رَس آسان ترٛاوُن کینٛہہ۔ یُس یِمَن اورٕ رَس ہن نیرِ، أتھۍ رَسہٕ ہٕنۍ پٮ۪ٹھ چھِ یِمَن آسان بِلکُل پاکھ دیُن تہٕ یہِ رَسہٕ ہن ژَمہِ یِمَن تہٕ مَشروٗم چھِ یِوان تیار۔ وۄنۍ تھاوٕ بہٕ اَتھ بیٚیہِ ٹھان ہن دِتھ، اَتھ گژھِ یہِ رَسہٕ ہن اَصٕل پٲٹھۍ ژَمٕنۍ۔ تقریٖباً گٔے 4 مِنَٹ تہٕ وۄنۍ تُلہٕ بہٕ اَتھ ٹھان تھوٚد تہٕ ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھتو مَشروٗم کِتھ چھِ گٔمٕتۍ۔ وۄنۍ تھاوٕ بہٕ اَتھ کھَلَن کھَلَن جٲری مِنٹَس 2 مِنٹَن تہٕ تَمہِ پَتہٕ چھِ مےٚ اَتھ سۭتۍ دانہِ وَل کَرٕنۍ بیٚیہِ ایڈ، سَبٕز دانہِ وَل۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن تِمَن ویٖورَن گُزٲرِش، یِم میٛٲنۍ فین چھِ۔ تُہۍ چھِو شوقہٕ سان میٛٲنۍ ویٖڈیو وٕچھان تہٕ پَتہٕ ٲسۍتو یہِ لِنک کَران باقیَن سۭتۍ تہِ شِیر۔ تۄہہِ منٛزٕ یُس تہِ یہِ میٛٲنۍ خٲہِش پوٗرٕ کَرِ، اللہ تعالیٰ کٔرِن تَسٕنٛدِ دِلٕچ ہر کانٛہہ نیک خٲہِش پوٗرٕ۔ یَپٲرۍ کِنۍ چھَس بہٕ یَتھ وۄنۍ دانہِ وَل کَران ایڈ، تہٕ تَمے کِنۍ چھُ اَتھ پیوٚمُت ناو دانہِ وَلہِ مَشروٗم۔ ییٚمہِ طریٖقہٕ مےٚ مَشروٗم تیار کٔرۍ، اَمے طریٖقہٕ کٔرۍزیو تُہۍ تہِ ٹرٛاے۔ پَتہٕ وٕچھزیو تُہۍ مَشروٗمَن کیٛاہ مَزٕ چھُ گژھان تہٕ کومنٹ باکسَن منٛز دیٖزیو پَنُن فیٖڈ بیک تہِ۔ وۄنۍ تھاوٕ بہٕ تایہِ ٹھانٛڈ ہن دِتھ تہٕ والَن تٲو بۄن، تِکیٛازِ مشروٗم گٔے تیار۔ ماشاء اللہ، ماشاء اللہ، مشروٗمَن چھُ تیُتھ خوشبوٗ یِوان۔ اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ کَرو وۄنۍ أسۍ بَتہٕ کھیوٚن شروٗع۔ بسم اللہ کٔرِتھ ترٛاوٕ بہٕ یِم مشروٗم بَتَس پٮ۪ٹھ تہٕ تُلو اَمہِ نعمتُک لطف۔ مےٚ چھُ تۄہہِ پٔتمِس ویٖڈیوَس منٛز تہِ ووٚنمُت زِ سِنیُک کَلَر چھُنہٕ کیمراہَس منٛز ایٚکچُوَل یِوان کِہیٖنۍ۔ کیمراہَس منٛز نزدیٖکُک شاٹ تہٕ دوٗرِم شاٹ، تُہۍ وٕچھِو کۭژاہ فرق چھِ باسان کَلرَس منٛز۔ یَپٲرۍ کِنۍ ٲس مےٚ دۄدٕ دالہِ منٛز تہِ سِنۍ رَژھ تھٲومٕژ فرٛجَس منٛز بَچٲیِتھ۔ دۄدٕ دالہِ ہُنٛد تہِ تُل اَسہِ خوٗب لطف۔ ماشاء اللہ، ماشاء اللہ، اَکھ یِتھۍ مشروٗم تہٕ بیٚیہِ دۄدٕ دال، بَتَس کیُتھ مَزٕ آو مےٚ۔ مےٚ کھیوٚو بالکل نفیٖس پٲٹھۍ بَتہٕ تہٕ اللہ تعالیٰ ہَس کُن کوٚرُم شُکُر ادا، یُس اَسہِ یِمَن نعمتَن ہُنٛد لطف چھُ تُلناوان۔ وۄنۍ یِمو نہٕ سٲنۍ یوٗٹیوٗب چَنَل وٕنیُک تام آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔